ہا غمو سۭتۍ بوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ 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 ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ عذابا زندگانی مہربٲنی چٲنۍ۔ دگ بہٕ أنٛدری للوانی، مہربٲنی، مہربٲنی چٲنۍ۔ عذابا زندگانی۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ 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 دگ بہٕ أنٛدری۔ نَیہِ نِمو أسۍ، ہا؟ پَکھ سا۔ پَکھ، روز تیار۔ لوٗٹھ از میانٮ۪ن ارمانن کوٚرُتھ۔ لوٗٹھ از میانٮ۪ن ارمانن کوٚرُتھ۔ سیم ؤنِو، ترٛٮ۪نہٕ ؤنِو سیم۔ پَکہٕ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ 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 گوٚو غلط۔ لاسٹُک۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ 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 دگ بہٕ أنٛدری۔ لوٗٹھ از پَکھ سا ہے۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ ہے، لڑٲے چھِ کران۔ لوٗٹھ از ارمانن میانٮ۪ن کوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ کوٚرُتھ مےٚ وٕچھو۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ کیٛاہ چھِ یِمن لفظ؟ از نہ کینٛہہ، ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ دگہٕ أنٛدری۔ اس کے بعد نہیں بولنا چاہیے یار۔ روٗد از ارمانن میانٮ۪ن کوٚرُتھ۔ میون سیٖنے ژےٚ ہا غمو سۭتۍ بوٚرُتھ۔ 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 کیا بات ہے۔ پانچواں۔ افضل سے چڑھے بس، افضل سے چڑھے سفارش۔ اسلم چھُ بس، اسلم چھُ 10، 10 چھُ۔ اچھا بابا، پانٛژھ ترٛےٚ، شےٚ۔ پانٛژھ۔ Thank you, thank you. نئے سانگ آنے والے ہیں عاشق حسین آفیشل چینل پہ، تو آپ اس کو بھی سبسکرائب کیجیے اور اس کو زیادہ سے زیادہ شیئر کیجیے آپ، اور ہمارے چینل کو بھی سبسکرائب کیجیے۔ پَکھ سا پونٛسہٕ۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سنگ دِلا ژٕ درٛاکھ ٲخٕر بے وفا۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ تباہ۔ تباہ نا کینٛہہ۔ فنا۔ پَکھ سا بیٚیہِ۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سُے شفاعت ژےٚ کوٚرتھن نا وۄنۍ فنا۔ سُے شفاعت ژےٚ۔ ژےٚ آیو سُے شفاعت ژےٚ۔ وۄنۍ، وۄنۍ، وۄنۍ۔ وۄنۍ ہا، اَدٕ لَگیو۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سُہ شفاعت ژےٚ۔ آپ دیکھ سکتے ہیں کتنی محنت لگتی ہے ایک سانگ کو بنانے کے لیے، تو اس لیے زیادہ سے زیادہ پیار دیجیے۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سنگ دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ سُے شفاعت وۄنۍ۔ ہاے۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ ہے، بلاسٹ ہا چھِ گژھان مایکہِ۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ سُے شفاعت وۄنۍ کوٚرتھن نا ژےٚ فنا۔ پراپر، پراپر پہن۔ وۄنۍ نِمو نَیہِ۔ نَیے نِمو، نَیے نِمو۔ ٲخٕر بے وفا۔ زن دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ ہاں۔ زن دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ زن دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سُے شفات وۄنۍ کوٚرتھن نا ژےٚ فنا۔ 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 بیٚیہِ دِموس۔ زن دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ زن دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سُے شفات وۄنۍ کوٚرتھن نا ژےٚ فنا۔ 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 اکھ بیٚیہِ۔ زن دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ زن دِلا ژٕے درٛاکھ ٲخٕر بے وفا۔ سُے شفات وۄنۍ کوٚرتھن نا ژےٚ فنا۔ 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 کیا بات ہے۔ ہو گیا۔ Song pack. ہاں۔ عاشق حسین کی اپنی چینل ہے عاشق حسین آفیشل، اس پہ آپ وزٹ کیجیے، اس کو سبسکرائب کیجیے، شیئر کیجیے۔ بہت سانگ آنے والے ہیں اس پہ۔ وۄنۍ کُس بیٛاکھ سانگ چھُ اَسہِ؟ بہت ہی محنت لگتی ہے ان سانگز کو بنانے کے لیے۔ اور ایک ہم ضروری میسج دینا چاہتے ہیں، جو بھی ہمارے سانگ اپلوڈ کرتے ہیں میرے نام سے، جو ہے جس کی تھمبنیل میرے چہرے سے ہے، تو ہم ان سے گزارش کرتے ہیں کہ ہمارے سانگ اپلوڈ مت کیجیے۔ ہمیں کوئی فرق نہیں پڑے گا آپ اپلوڈ کرو گے، ہمیں پتہ ہے آپ ہمیں کیا کرنا ہے، لیکن ہم گزارش کرتے ہیں کہ ہمارے سانگ کوئی اپلوڈ نہ کرے۔ پھر ہم سے نہیں کہنا کہ یہ کیا کر دیا آپ نے، کیونکہ بہت ساروں نے مجھے فون بھی کیا۔ اب کسی کسی کو میں جانتا تھا، ان کو تو میں نے چھوڑ دیا، کاپی رائٹ تو ہم نے واپس لے لیا۔ لیکن ایسے بھی بہت سارے چینل والے ہیں جو ہمارا نام لے کے بہت سارے پیسے کما رہے ہیں۔ اس لیے ہم گزارش کرتے ہیں کہ اپلوڈ ہمارے سانگ مت کیجیے۔ آپ کرو، ہمیں کوئی فرق نہیں پڑے گا، کیونکہ ہم آپ کو آسانی سے سٹرائک دے سکتے ہیں۔ چاہے وہ کسی بھی شاعر کا سانگ ہو، چاہے وہ صوفیانہ ہو، چاہے کچھ بھی ہو، آپ گاؤ، جو بھی گاتے ہیں وہ گائیں گے، اپنے انداز سے گائیں گے، ہم اس سے کچھ نہیں بول سکتے ہیں۔ اپنے انداز سے گاؤ، اس میں کوئی آپ کو لیکن ہمارا کاپی مت کرو۔ ہمارا کاپی نہیں کرنا چاہیے بس۔ ہمارے جو سانگ ہیں، ہم ان سے گزارش کرتے ہیں، مؤدبانہ گزارش کرتے ہیں۔ Thank you very much. Okay, bye. آز تھوڑی نا لایِو۔